ابو ہریرہ ہس ووٚن، ماجہِ خراب کوٚرُکھ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ ہس گوٚو نہٕ یہِ برداشت۔ وُنیُک تام ٲس موج مےٚ ونان، میون چھُ سہل، مگر از کٔر زبان درٲدی میانہِ والدن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو دوران دوران ووت پننِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ودان۔ فرموس، گوٚبُر میون، ژٕ کیازِ ودان؟ دوٚپُن، ودنہٕ یا رسول اللہ صلی اللہ علیہ وسلم، از آو تُہنٛدِس شانس منٛز اورٕ یورٕ وننہٕ۔ ونن واجِنۍ چھنہٕ وۄپر کینٛہہ، ونن واجِنۍ چھِ میٲنۍ موج۔ لیٚکہٕ ژارٮ۪ن بدرت ووٚنُن، بُرٕ بلہٕ ووٚنُن۔ فرموس، مہ بر غم، کینٛہہ پرواے چھُنہٕ۔ صٲبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُن، نہ حض، بہٕ از فریاد ہٮ۪تھ۔ فریاد کیٛاہ؟ فادع الله أن يهدي أم أبي هريرة۔ نہ حض، از آسی بہٕ ودنہِ منٛگنہِ، از تُلِو پنٕنۍ دستہِ مبارک، از کٔرِو میانہِ والدٕ سٕنٛدِ خٲطرٕ دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم دۄہ کوتاہ تام وٕچھِ، کالہٕ تہِ چھم اکھ ناے ونان، صُبحن چھم بیٛاکھ ناے ونان، کالہٕ تہِ چھم بدرت ونان، صُبحن تہِ چھم بدرت ونان، وۄنۍ کوتاہ وٕچھِ یِم دۄہ؟ تُلِو نا پنٕنۍ دستہِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم، دعا کٔرِو۔ ہدایت گوٚژھُس کرُن پروردگار۔ مون پیغمبر کریم صلی اللہ علیہ وسلم، اللهم اهد أم أبي هريرة۔ عرش والہِ گژھ مہربان، کر دعا قبول، کھول سینہٕ ابو ہریرہ سٕنٛزِ ماجہِ دینہٕ خٲطرٕ، اسلام خٲطرٕ۔ کرکھ نا سانہِ معاشرٕ خٲطرٕ تہِ یہِ دعا قبول۔ کھولکھ نا سانٮ۪ن اولادن تہِ ہدایتہٕ خٲطرٕ دعا۔ یِمن مٲلۍ مٲج ہدایتہٕ نِش محروم، تِمن انُکھ ہدایتس کُن عرشہِ والیا۔ یِمن بیٚنہِ بوے، یِمن گرٕ بٲژ، یِمن أنٛدۍ پٔکۍ پنٕنۍ یار دوس، تِمن سارنٕے کر ہدایت عطا عرشہِ والیا۔ فرمان، فخرجت مستبشرا بدعوة نبي الله۔ بہٕ درٛاس خوشی خوشی، تمہِ انداز کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے آنگنس منٛز ووتُس، اتہِ چھُ دروازٕ بند تہٕ اتہِ چھِ آبہٕ ٹاسراے۔ مےٚ گوٚو شک، موج چھِ غسل کران، موج چھِ وضو کران۔ أنٛدرٕ گٔے آواز، ٹھہر سا تامتھ، مہ سا اژ اندر، پرٛار نٮ۪برٕ کَنی۔ بہٕ چھُس نٮ۪برٕ کَنی پرٛاران۔ ماجہِ ما دیُت اجازت اندر اژنس؟ پہر کھنٛڈ گوٚو، أمۍ پلو لٲگمٕتۍ، مگر جلدی منٛز گوٚمُت أمِس ڈُپٹہٕ کلس پٮ۪ٹھ تھاوُن۔ مشروبٕے۔ واپس ونان دوٚپُن، گوٚبُر میون، وُنیُک تام اوسُکھ پریشان، موج چھَنہٕ ہدایت یافتہٕ۔ وَلہٕ از چھِ بہٕ تہِ پران، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ وُنیُک تام ٲسٕس بہٕ زبان دراز، وُنیُک تام ٲسٕس بہٕ انہِ گیٹہِ اندر، مگر میانٮ۪ن چشمن تہِ اوٚن گاش ذاتِ ذوالجلال حضرت اللہ۔ یُتھُے مےٚ یہِ بوٗز، خوشی کیٛازِ گٔمٕژ؟ یہِ پرٛژھِو تِمن، یِمن مٲلۍ مٲج چھِنہٕ وُنہِ توحیٖد پسنٛد کینٛہہ۔ یہِ پرٛژھِو تِمن، یِمن گرٕ بٲژ چھِنہٕ وُنہِ توحیٖد پسنٛد۔ بہٕ درٛاس واپس بیٚیہِ خوشی سان۔ امہِ ساتہٕ تہِ چھُس بہٕ ودان۔ فرموو، گوٚبرا، ژٕ کیٛازِ ودان بیٚیہِ؟ دوٚپُن، ٲدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس چھِ فرق یا رسول اللہ۔ ٲدیُک ودُن اوس غمُک، وٕنکٮ۪نُک ودُن چھُ دعا کوٚر قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ تُہنٛدِ دعا کرنٕچ ٲس تٲڑ، سینہٕ مُژروو میانہِ والدٕ سُنٛد حضرت اللہ۔ میانہِ ماجہِ اوٚن ایمان تہٕ اسلام یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ دعا کرِ پیغمبر صلی اللہ علیہ وسلم، شک چھا؟ ییٚمِس شک آسہِ، تٔمِس کتہِ چھُ ایمان؟ مگر دعا کرنہٕ پتہٕ چھُ دعا محتاج کٔمِس سٕنٛدِس حُکمس؟